معراج فتح کٔرِو چالو۔ تِتھ پٲٹھۍ گژھیو حلِ مُشکِل، سٲری مسلہٕ گژھنو حل۔ کٔرِوا انشاءاللہ؟ اورادِ فتحیس منٛز ییٚمہِ ساتہٕ تُہۍ وٕچھِو، کم کم کلام چھِ توحیٖدٕکۍ بیان کٔرمٕتۍ حضرت بانی اسلام امیر کبیر۔ اوراد پرنہٕ برونٛہہ ٲسِو دعایہِ صبح پران۔ کیٛاہ ٲسِو پران؟ توے ووٚن مےٚ کلمتان، کلمہٕ جورا۔ ؤنِو بڑِ۔ حبیبتان الی الرحمن، یِم ٹٲٹھۍ چھِ خدایس۔ یہِ گوٚو حبیبتان الی الرحمن۔ خفیفتان علی اللسان، یِم زیوِ پٮ۪ٹھ ہیٚنۍ چھِ سٮ۪ٹھاہ لوٚتۍ۔ خدایس چھِ سٮ۪ٹھاہ، خدایس چھِ سٮ۪ٹھاہ ٹٲٹھۍ، زیوِ پٮ۪ٹھ ہیٚنۍ چھِ سٮ۪ٹھاہ لوٚتۍ۔ تی گوٚو کلمتان حبیبتان الی الرحمن خفیفتان علی اللسان۔ پتہٕ گوٚو ثقیلتان فی المیزان، یِم گوٚبۍ چھِ، وزن دار چھِ میزان چہِ ترکرِ منٛز۔ امہِ پتہٕ فرمووُکھ سبحان اللہ۔ سبحان اللہ وبحمده۔ بخاری شریفس اندر چھِ صرف زٕے، سبحان اللہ وبحمده، سبحان اللہ العظیم۔ یہِ چھُ بخاری شریف، باقین کتابن منٛز چھِ بیٚیہِ ہن ایڈ آمٕژ کرنہٕ۔ بہرحال، یُس اَسہِ ییٚتہِ طریٖقہٕ روٗدمُت چھُ اورادِ فتح، چھُنہ روٗدمُت؟ یُس اَسہِ ییٚتہِ روٗدمُت چھُ دعایہِ صبح، یہِ دعایہِ صبح وٕچھ تہٕ کِتھ کٔنۍ گوٚو، أسۍ کِتھ پٲٹھۍ ٲسۍ اَتھ پَران؟ أسۍ ٲسۍ نہٕ عربی نعت اَتھ منٛز پَران، أسۍ ٲسۍ ثناء اللہ کریری صٲبُن کلام پَران، ٲسۍ نہ پَران؟ عالی مقامن سٕنٛدۍ فرزندن کوٚر پَنٕنۍ عٲجزی تہٕ پَنُن منظر تہٕ پَنُن حال عالی مقامن ہُنٛد سورُے پیش سلامہِ منٛزٕے۔ رسول کریمس کتہِ پٮ۪ٹھ؟ میدانِ کربلا پٮ۪ٹھ کور؟ مدینہ منورس۔ دوٚپُن، ان نلت یاری الصبا یوما الی ارض الحرم، بلغ سلامی روضة فیہا۔ سُہ اوسُکھ وَنان، ہوا واتان ییٚتہِ سون غمخوار، احوال سٲنی سُے حال۔ نہ حظ، تُہۍ وٕچھِو، سورُے علاقہٕ اوس گرٛزان۔ اوسا؟ کٕہٕنۍ اوس نہٕ بِستَرَس منٛز دَپان اوس، آہا، کوتاہ میوٗٹھ کلام۔ أتھۍ چھُ ثناء اللہ کریری صٲبَس سۭتۍ چھُکھ اَتھ کوٚرمُت اَتھ سلامِ تشریح۔ حضرت عالی مقامن کوٚر عرض اَتہِ نَس۔ دوٚپُن، ان نلت یاری الصبا یوما الی ارض، بلغ سلامی روضة فیہا۔ وۄنۍ کیٛاہ ووٚنُس؟ یہِ چھُ زیٖٹھ سلام، مگر بہٕ وَنہٕ، مقصد چھُ مےٚ بیان کرُن۔ أمۍ کیٛاہ فرموو اَتھ کلامس منٛز؟ کیٛاہ کوٚرُن گوش گُزار رسول کریمس؟ فرموونس، یا رحمة للعالمین، ادرک لزین العابدین۔ یا رحمة لل، ادرک لزین العابدین۔ ادرک لزین العابدین۔ یا رحمة لل، اے رحمت کہِ نبی، سانہِ نانا جان، ادرک لزین العابدین۔ مےٚ کٔرِو نا زین العابدینس کینٛہہ مروتھا۔ بہٕ چھُس پتھر پیوٚمُت ییٚتہِ، بہٕ چھُس پتھر پیوٚمُت ییٚتہِ، چھُکھ نا وٕچھان؟ اتھ منٛز فرمووُن، محبوس ایدی الظالمین فی الموکب والمزدحم۔ ٹاٹھہِ نبی، بہٕ ہسا ظٲلمن ہٕنٛدِس زالس منٛز آمُت۔ یہِ کُس فرماوان؟ زین العابدین۔ کٔمِس کران عرضی؟ ژےٚ چھے نہٕ فرصتٕے پرنس سُمب۔ مہربٲنی کٔرِتھ کر یہِ پنُن عقیدٕ قٲیِم۔ یہِ کر مضبوٗط، پننٮ۪ن مسجدن منٛز کر صفٲیی۔ تتہِ تھاو اہلِ اعتقاد امام، تتہِ تھاوُکھ نعت خوان، تتہِ پر اوراد فتحیہ۔ قبولیت گژھِ سٲرسٕے انشاءاللہ۔ نوٚو اسلٲمی بہار یی ییٚتہِ۔ عالی مقامن ہٕنٛدِس مِشنس گٔے آبیٲری کرٕنۍ، گٔے نا؟ کیازِ حضرت امام ربانی یُس اوس، بانی اسلام، تِم ٲسۍ آلِ رسول، تِم ٲسۍ یِہنٛدی فرزند ٲسۍ نا؟ گوٚو نا چھُکھ براہ راست امام عالی مقام سٕنٛدِس مِشنس سۭتۍ برابر پیوست چھُکھا؟ ییٚلہِ ژٕ پران آسکھ شوقہٕ سان، یا رحمت للعالمین، ادرک لزین العابدین، محبوس ایدی الظالمین فی الموکب والمزدحم۔ پتہٕ چھِس أسۍ پننہِ آیہِ پران، پننہِ پننہِ شوقہٕ پران چھِنا؟ کیٛاہ سن یِیو نا سون بوٗزِتھ۔ واللہ سٮ۪ٹھاہ وۄنۍ گوس خوار، باللہ مےٚ کانٛہہ چھُنہٕ۔ أسۍ تُلو سٲری اَتھٕ تھوٚد، بَڑِ وَنوس یا رسول اللہ۔ پر پیٚم کٮ۪ن برگام۔ سٲری ؤنِو یا رسول اللہ، یا حیات النبی۔ پر پیٚم کٮ۪ن برگام۔ ہیٚیتو۔ غمن دا، یِم ییٚتہِ بٮ۪مار چھِ، آقا شفا بخش۔ یِم گرن منٛز بٮ۪مار، شفا بخش۔ یِم ہسپتالن منٛز بٮ۪مار، شفا بخش۔ عالی مقام سٕنٛدِ پاس۔ گوٚو ثٲبت سپدیو، عالی مقامن ہٕنٛدِس مِشنس سۭتۍ وفا کرُن اوس۔ تِم فرموو تِمن، تۄہہِ چھو نا پتہ، بہٕ چھُس اہلِ بیت رسول اکرم، بہٕ چھُس عالی مقام، بہٕ چھُس امام حسین، بہٕ چھُس حضرت فاطمۃ الزہرا سُنٛد نوٗرِ نظر، بہٕ چھُس حضرت شاہ ولایت ہُنٛد لختِ جگر۔ یہِ کٔمۍ کوٚر تعارُف؟ تۄہہِ کیٛاہ